السلام علیکم۔ یہِ چھِ ٲٹھمہِ جمٲژ ہٕنٛز کشمیٖری کِتاب۔ اَتھ چھِ اَسہِ سبق پَرُن۔ اَتھ سبقَس چھِ ناو ریٚیہِ۔ اَتھ سبقَس چھِ ناو ریٚیہِ۔ اَتھ چھِ اَسہِ پٮ۪ٹھ کَنۍ لفظ دِتھ، یِم نیرَن ییٚمی سبقہٕ منٛز۔ کٔرۍتو بچو کِتاب تہٕ أسۍ پَرو وۄنۍ سبق۔ سونٛت روٗد ییٚلہِ پوٚتھُر نُرمیٛاو تہٕ ریٚیَن لٔج بوٚبراے۔ صُبحُک وق اوس تہٕ سۄنہٕ ہٲر تاپہٕ زُتِنۍ تل ٲس نیٖلۍ کاژ ہِش پنہٕ ؤتھٕر نَپہٕ نَپہٕ کران۔ کُلۍ تل چہِ آلچہِ ریٚیہِ آس تِتھٕ کَنَن نیران زَن تہِ دَوان آس، اَجہِ آس، بَجہِ تہٕ بِسیار آس، نِچہِ بَجہِ آس، ویٚچھِ تِم آس، تِم آس سفید پَکھ کٔرِتھ زَن تام کوٚتام سالَس درٛامژٕ۔ تِم آسہٕ گوٚبۍ گوٚبۍ پٲے ترٛاوان، ٹھہراو کٔرۍ کٔرۍ وٕڑان، سنٛبھلاوان تہٕ مٔنٛزۍ مٔنٛزۍ کاڈ کَڑان۔ زَنہٕ آس پننہِ آسنُک جشنہٕ مَناوان۔ نِچہِ نِچہِ ریٚیہِ آس زَن تہِ آس دایہِ بَجن ریٚیَن أنٛدۍ أنٛدۍ گَتھ گیوٗر کَران۔ اَتھ منٛز چہِ اَجہِ اَکھ سفید پَکھ کٔرِتھ شاہزٲد ہنا برٛونٛہہ پَہَن تہٕ کھٔژ أکِس وٕتھ وَنَس درٛمُن کُٹھَس پٮ۪ٹھ۔ پَکان دیُتُن مُضراب تہٕ ساز، وایا وایا کھٔژ اَسمان۔ أمِس پَتہٕ بیٛاکھ تہٕ تَس پَتَے بیٛاکھ۔ خبر کٔژ، خبر درٛاے ما آس آسنَس ہٕنٛدِس اَتھ عروٗجَس پٮ۪ٹھ رِشک کران، مگر لنٛجہِ پٮ۪ٹھُک بُلہٕ بِچُر اوس وُپھ وُپھ شُکار کٔرِتھ وَلنَس آمُت۔ یہِ چھُ لیوٚکھمُت اختر محی الدیٖنَن۔ کیٛاہ چھُ لیوٚکھمُت؟ یہِ سبق چھُ لیوٚکھمُت اختر محی الدیٖنَن۔ دَپان، یِم ریٚیہِ ہسا آسہٕ، ییٚلہِ سونٛتہٕ روٗد چھُ پٮ۪وان، پوٚتھُر چھُ وَنان زٔمیٖنَس، زٔمیٖن چھُ نٔرمہٕ تہٕ ریٚیَن چھِ لَگان بوٚبراے، چھِنہ تِم ریٚیہِ نیران پَتہٕ لٲنہِ۔ تُہۍ چھِوا وٕچھان؟ ییٚلہِ تُہۍ وٕچھِو سونٛتہٕ ییٚلہِ روٗد چھُ پٮ۪وان، أتۍ چھِس تِمَن ریٚیَن لَگان بوٚبراے۔ پَتہٕ اگر روٗد پیٚیہِ اَکہِ دۄہ، بیٚکہِ دۄہ چھِ آسان تِم ریٚیہِ درٛامژٕ زٔمیٖن تَل نٮ۪بَر۔ تٔتھۍ چھِ وَنان ریٚیَن چھِ لَگان بوٚبراے۔ دَپان ییٚلہِ صُبحُک وقت چھُ آسان، یہِ ریٚیہِ اَکھ چھِ، تَتھ چھُ پَکھ آسان سُہ چَمکان۔ نیٖلۍ کاژ ہِش پَکھ، پَنہٕ ؤتھرٕکۍ پٲٹھۍ چھِ آسان یہِ نَپہٕ نَپہٕ کَران۔ دَپان کُلۍ تَلچہِ ریٚیہِ ہَسا چھِ آسان ریٚیہِ تِتھ کَنَن نیران، دَوان چھِ آسان یِم، اَجہِ چھِ آسان بَجہِ تہٕ بِسیار، بَجہِ گٔے تِم، بِسیار گٔے بَجہِ، اَجہِ چھِ آسان نِچہِ، بَجہِ چھِ آسان ویٚچھِ، تِم چھِ آسان سفید پَکھ کٔرِتھ، زَن تہِ آسان چھِ کوٚت تام درٛامژٕ سالَس۔ تِم چھِ تِتھ کَنَن ڈَو ڈَو کَران، زَن چھِ آسان تِم کوٚت تام درٛامژٕ سالَس۔ گوٚبۍ گوٚبۍ پٲے چھِ ترٛاوان، ٹھہراو کٔرۍ کٔرۍ چھِ سنٛبھلاوان تہٕ مٔنٛزۍ مٔنٛزۍ چھِ کاڈ کَڑان۔ تِم چھِ پنٛنہِ آسنُک جشنہٕ مَناوان۔ تِم چھِ آسان، ییٚلہِ تِم ریٚیہِ چھِ وۄتھان تھوٚد، تِم چھِ آسان واو کَران۔ نِچہِ ریٚیہِ چھِ آسان، زَن تہِ چھِ آسان بَجَن ریٚیَن أنٛدۍ أنٛدۍ گَتھ گیوٗر کَران۔ یِم نِچہِ نِچہِ ریٚیہِ چھِ آسان تہٕ دایہِ بَجَن ریٚیَن۔ دَپان یِم نِچہِ نِچہِ ریٚیہِ چھِ، یِم بَجہِ ریٚیہِ چھِ، تِم چھِ أنٛدۍ أنٛدۍ تِمَن ریٚیَن نَژان، گَتھ گیوٗر چھِ کَران۔ یِم چھِ آسان، اَکھ چھِ آسان سفید پَکھ کٔرِتھ، بیٚیہِ چھِ شاہزٲد ہِش برٛونٛہہ پَہَن۔ تِم گٔے بٔڑ ریٚیہِ۔ سُہ چھُ آسان شاہزادِ ہِنٛدۍ پٲٹھۍ پَکان، برٛونٛہہ کُن کھَسان چھِ أکِس درٛمُن کُٹھِس پٮ۪ٹھ پَکان، دیُتُن مُضراب تہٕ ساز وایا وایا، بہٕ پَکہٕ وایا وایا کھٔژ اَسمانَس۔ اَمہِ پَتَے کھٔژ اَکھ تہٕ تَس پَتَے کھٔژ بیٛاکھ۔ تہٕ خبر کٔژ، خبر درٛاے ما آسنُک جشنُک عروٗجَس پٮ۪ٹھ رِشک۔ یِم چھِ تِتھ پٲٹھۍ نیران یِم ریٚیہِ واو کَران کَران۔ تہٕ یِم چھِ آسان سُہ یِتھ پرٛٮ۪تھ کانٛہہ پَنُن طریٖقہٕ، پرٛٮ۪تھ کٲنٛسہِ جاناوارَن تہِ پَنُن پَنُن بول بوش الگ، بُلہٕ بِچرَن تہِ پَنُن بول بوش الگ، کاوَن تہِ، گانٛٹَن تہِ، اِنسانَن تہِ، حیوانَن تہِ۔ یِم چھِ وَنان أسۍ ریٚیَن ہٕنٛز کَتھ۔ تہٕ مگر لنٛجہِ پٮ۪ٹھُک بُلہٕ بِچُر اوس وُپھ وُپھ کٔرِتھ شِکارَس وَلنَس آمُت۔ دَپان لنٛجہِ پٮ۪ٹھُک بُلہٕ بِچُر اوس، یہِ اوس وُپھ وُپھ کَران، مگر یہِ اوس شِکارَس آمُت وَلنہٕ۔ آز پَرو گوٚبریو یُتُے، پَگاہ پَرو أسۍ اَتھ یہِ بیٛاکھ زان چھِ پَرٕنۍ۔ یہِ چھِ لیٚچھمٕژ اختر محی الدیٖنَن یہِ۔ یہِ ریٚیہِ ہُنٛد سبق چھُ لیوٚکھمُت تٔمی۔ باقٕے وَسَلام۔